السلام عليكم. زمیندار یم سات صحیح انفارمیشن گژھہ تہ پیداوار نیر انشاء اللہ صحیح. ونکینس چھُس بہٕ ییٚمِس زمیندارس سۭتۍ. ونکینس ونہٕ بہٕ تۄہہِ زمیندارن کیازِ مرژانگن چھِ ییٚتہِ ہر کانٛہہ گرٕ کران، اکھ چمن، دہ چمن، پانٛژھ چمن، کانٛہہ چھُ کمرشل لیولہِ پٮ۪ٹھ کران، کانٛہہ چھُ پننہِ خٲطرٕ کران. مرژانگنن چھِ اکھ بٮ۪مٲرۍ لگان. سۄ بٮ۪مٲرۍ چھِ لگان ییٚمہِ ساتہٕ یہِ مرژانگن بنُن لاگہِ. ییٚمہِ ساتہٕ مرژانگن بنان چھِ پتہٕ ییٚمہِ ساتہٕ یِم پپان چھِ پتہٕ چھِ اتھ بٮ۪مٲرۍ لگان. اتھ چھِ برابر لگان تتہِ پٮ۪ٹھ بٮ۪مارِ ینہٕ پٮ۪ٹھ أسۍ بیول چھِ وَوان، تتہِ پٮ۪ٹھ چھِ اتہِ بٮ۪مارِ لگان برابر ییٖتِس کالس أسۍ یہِ ہارویسٹ کرون. مگر اکھ عام بٮ۪مٲرۍ چھِ زٔمیٖندارن ہٕنٛز بار بار شِکایت کہِ اسہِ حظ چھِ بٮ۪مارٮ۪ن بٮ۪مٲرۍ لگان مرژانگن بننہٕ ٹایمہٕ، یہِ کہِ ییٚمہِ آیہِ چھِ داغ ہی لگان. یہِ چھِ فروٗٹ راٹ، یہِ چھِ اینتھراکسِنوز ڈِزیٖز، یہِ چھِ بٮ۪مٲرۍ لگان. اتھ چھِنہٕ اکے اندٕ ہٮ۪کو نہٕ أتھۍ اتھ کنٹرول کٔرِتھ کینٛہہ. اتھ چھِ واریاہ لاہہِ عمل اپناوٕنۍ یہِ گژھِ کنٹرول. زٔمیٖندار چھِ پتہٕ ونان اسہِ نسا درٛاو نہٕ پیداوار اصل، بیول اوس نہٕ صحیح، یا کانٛہہ کمی، کُنہِ تہِ کمی کُنہِ چیٖزٕچ گژھٕنۍ، اکہِ چیٖزٕچ کمی گژھٕنۍ، تہٕ یِم چیٖز نۄقصان ہٮ۪کن گٔژھِتھ. امے موٗجوٗب چھُ زٔمیٖندارس بڑٕ دیان تھاوُن. یہِ مرژانٛگنن یۄس یہِ بٮ۪مٲرۍ لگٕنۍ، ییٚمہِ ساتہٕ یہِ بنان چھِ، ییٚمہِ ساتہٕ یِم بنٕنۍ چھِ گژھان شروٗع، پتہٕ وۄزلان چھِ، پتہٕ چھُ یہِ کہِ ییٚمہِ آیہِ داغ ہیوٗ لگان مرژانٛگنن. تُہۍ دِیو نظر کہِ ییٚمہِ آیہِ چھُ مرژانٛگنن داغ لٔگِتھ. یِم چھِ کُلِس پٮ۪ٹھ لگان یِم داغ، یِم مرژانٛگنن یہِ راٹ گژھٕنۍ، یہِ چھُ زٔمیٖندارس نۄقصان. کم سے کم اگر یہِ بٮ۪مارِ لگہِ 60% نۄقصان گژھِ مرژانٛگنن، گژھِ 60% نۄقصان مرژانٛگن نیرن نہٕ کینٛہہ. وۄنۍ ونہٕ بہٕ زٔمیٖندارن آز ضروٗری اکھ انفارمیشن اکھ ضروٗری، اسہِ کیاہ پزِ کرُن تہٕ اسہِ کِتھ پٲٹھۍ گژھِ بٮ۪مٲرۍ کم. اصل کلچرل پریکٹسز چھِ کرنہِ، اصل زٔمیٖندٲری چھِ کرٕنۍ، اصل بیول گژھِ آسُن صحیح طٔریٖقس منٛز. ییٚمہِ ساتہٕ أسۍ ایٚگرِکلچر کرو، اسہِ گژھِ نہٕ زٕہٕنۍ. بہٕ ونہٕ وۄنۍ صحیح طٔریٖقہٕ کیاہ چھُ. نمبر اکھ، یۄس یہِ بٮ۪مٲرۍ چھِ، یہِ چھےٚ ڈایریکٹ بیلہِ پٮ۪ٹھ، یہِ چھےٚ ڈایریکٹ بیلہِ پٮ۪ٹھ روزان. بیلِس منٛز چھِ یہِ روزان واریاہن ؤرۍیَن، پتہٕ چھِ یہِ زٔمیٖنس منٛز. گوٚو بیول تہِ چھُ بدلاوُن، زٔمیٖن تہِ چھُ بدلاوُن. یا چھُ بیلِس تمہِ ساتہٕ دوا پٲشی کرٕنۍ. اگر دوا پٲشی وغٲر بیول آسہِ، یہِ پیتھوجن چھُ روزان بیلِس منٛز. سُہ ییٚمہِ ساتہٕ أسۍ یتھ مرژانٛگنس بیول تُلو، اسہِ چھِ ماجہِ بیٚنہِ سانہِ گرن منٛز ییٚمہِ ساتہٕ بیول چھِ تُلان، تِم چھِ مرژانٛگنن پنُن بیول پانے تُلان. سٲری چھِنہٕ مٔلۍ انان مارکیٹ منٛز یا کُنہِ جایہِ، أسۍ چھِ پنُن بیول پانے تُلان. ییٚمہِ ساتہٕ أسۍ ییٚمہِ مرژانٛگن ہُنٛد بیول کڑو، یہِ چھُ بٮ۪مارِ لد مرژانٛگُن. یتھ منٛز آسن کم سے کم 50-60 پھٔلۍ بیلہِ پھٔلۍ، تِم آسن سٲری بٮ۪مارِ لد. تِم بناوَن 50-60 کُلۍ پگہہ، تِم بنن سٲری بٮ۪مارِ لد کُلۍ. امے موٗجوٗب ییٚمہِ ساتہٕ تہِ تُہۍ بیول ٲسِو مرژانٛگنن تُلان، تمہِ ساتہٕ گژھِ نہٕ بٮ۪مارِ لد مرژانٛگُن زٕہٕنۍ تُلُن. بٮ۪مارِ لد مرژانٛگُن گژھِ الگ کرُن، تہٕ بیول گژھِ تُلُن تازٕ پٮ۪ٹھ، تازٕ یُس آسہِ، یتھ نہٕ کانٛہہ بٮ۪مٲرۍ آسہِ. اگر آسہِ بٮ۪مارِ لد پٮ۪ٹھ تُل بیول، تتھ ییٖتیاہ بیلۍ پھٔلۍ آسن منٛز، تیٖتیاہ بیلۍ پھٔلۍ بناوَن کُلۍ، تِم آسن سٲری بٮ۪مارِ لد، تِم گژھن ٹرانسفر. بیول چھُ ضروٗری بدلاوُن. نمبر زٕ، کراپ روٹیشن. کراپ روٹیشن گٔیہِ زٔمیٖن چھُ بدلاوُن. اگر تُہۍ یتھ ؤرۍ یس منٛز یتھ منٛز مرژانٛگن کٔرِو، پتہٕ گٔژھِو بیٚکہِ ؤری تُہۍ أکِس دۄن ؤرۍ یَن کٔرِو باقین چمنن منٛز، یتھ کٔرِو ہاکھ، یتھ کٔرِو مُجہِ، یتھ کٔرِو گۄگجہِ. مرژانٛگن سیم خانٛدان مہ کٔرِو کینٛہہ، ٹماٹر خانٛدانس منٛز مہ کٔرِو کینٛہہ، وانٛگن خانٛدانس منٛز مہ کٔرِو مرژانٛگن کینٛہہ. کیازِ وانٛگُن، ٹماٹر، مرژانٛگن، ٲلوٕ، یِم چھِ یِوان اکُے خانٛدان، یِمن چھِ لگان واریاہ بٮ۪مارِ ہِشے. وۄنۍ وَنہٕ بہٕ یہِ کہِ یہِ بٮ۪مٲرۍ لگٕنۍ، مےٚ ووٚن 60% نۄقصان گژھِ، یہِ چھِ بیلہِ پٮ۪ٹھ کھسان. بیول چھُ ضروٗری بدلاوُن، بیٚیہِ چھُ بیول تُلُن ماجن بیٚنٮ۪ن، ییٚمہِ ساتہٕ تہِ تِم زٔمیٖندار بیول تُلن، تازٕ پٮ۪ٹھ، بٮ۪مارِ لد پٮ۪ٹھ نہٕ کینٛہہ. ییٖتیاہ بیلۍ پھٔلۍ نیرن پتہٕ مرژانٛگن منٛز، تِم گژھن سٲری بٮ۪مارِ لد. یہِ چھِ ٹرانسفر پتہٕ ڈِزیٖز گژھان، یہِ چھِ پتہٕ ہواہس منٛز روزان، امِکۍ سپورٕز چھِ پتہٕ روزان ہواہس منٛز، یہِ چھِ پتہٕ سویِل بارن بنان. یہِ چھِ یِتھے پٲٹھۍ سیٖڈ بارن، یہِ چھِ سیٖڈ بارن ڈِزیٖز. امے موٗجوٗب یہِ فروٗٹ راٹ رُکاونہٕ خٲطرٕ، زٔمیٖندار مہٕ کٔرِنۍ زیادٕ دوہس کُن کینٛہہ. ییٚمہِ ساتہٕ أسۍ دوا پٲشی بار بار کرو، یُس یہِ پیتھوجن چھُ گژھان، یہِ چھُ گژھان ریزِسٹنٹ، یہِ چھُ گژھان، أمِس چھُنہٕ پتہٕ یہِ دوا کران اثر کینٛہہ. اگر أسۍ تہِ بار بار
دوا کھیمو أسۍ تہِ گژھو تٔمِس رجسٹر یِتھٕے پٲٹھۍ مہٕ کٔرِو دوا پٲشی کِہیٖنۍ وۄنۍ اگر وٕنکیٚنَس زٔمیٖندارَن چھِ یہِ لٔجمٕژ اَمہِ موٗجوٗب چھُ اَتھ ضروٗری وٕنکیٚنَس دوا پٲشی کَرُن سُہ تہِ کَرو پنٛدہَن دۄہَن منٛز دۄیہِ لَٹہِ ییٚمہِ ساتہٕ أسۍ سۄ دوا پٲشی کَرو اَسہِ بَنہِ صحیح پیداوار بیٚیہِ یِمَن یہِ گوٚمُت چھُ آلرٔڈی تِم گژھن نہٕ ٹھیٖک کینٛہہ یِمَن بٮ۪مٲرۍ چھِ پوٗرٕ لٔجمٕژ تِم گژھن نہٕ ٹھیٖک کینٛہہ یِم چھِ گۄڈنٮ۪تھٕے ڈِسکاڈ کَرٕنۍ یِم چھِ گۄڈنٮ۪تھٕے رِموٗ کَرٕنۍ یِمہٕ ڈِزیٖزٕڈ یِم چھِ اَمہِ منٛز تُلٕنۍ یِم چھِ تُلٕنۍ تہٕ لگاوٕنۍ نٮ۪بر کُن پَتہٕ یُس اَسہِ باقٕے ہَن بَچہِ تَتھ ہٮ۪کو أسۍ کیٚمِکَل ترٛٲیِتھ کیٚمِکَل ووٚن مےٚ گۄڈنٮ۪تھٕے کیٚمِکَل ترٛاوو أسۍ تیٚلہِ ییٚلہِ اَسہِ باسہِ کیٚمِکَلَن پٮ۪ٹھ کٔرِو کَم بروسہٕ کَم اَثر کیٛازِکہِ یِم چھِ أسۍ بار بار کیٚمِکَل ترٛاوان اَسہِ پَزَن گۄڈٕ اَصٕل کَلچَرَل پرٛٮ۪کٹِس کَرٕنۍ یِہوٚے بیول بَدلاوُن کرٛاپ روٹیشَن کَرٕنۍ بیٚیہِ صحیح اٮ۪گرِکَلچَر گَنیر نہٕ زیادٕ کَرُن کینٛہہ اگر کُل تہٕ کُل رَلہِ ییٚمیُک لیٖف تہٕ ییٚمیُک لیٖف رَلہِ اَکہِ کُلیُک تہٕ بیٚکہِ کُلیُک پَنہٕ ؤتھٕر دَپان اگر رَلہِ سُہ گوٚو زیادٕ گَنیر گَنیر گژھِ نہٕ ییٚمہِ ساتہٕ زیادٕ ڈٮ۪نٕس آسہِ زیادٕ ہیوٗمِڈِٹی آسہِ یہِ چھُ ہیوٗمِڈِٹی ییٚمہِ ساتہٕ زیادٕ نٔمی آسہِ ہیوٗمِڈِٹی زیادٕ آسہِ کیٛازِ یِہُس روٗد ٹٮ۪مپریچَر تہِ ہاے ہیوٗمِڈِٹی تہِ ہاے یہِ بٮ۪مٲرۍ گٔے زیادٕ اَمے موٗجوٗب چھُنہٕ زیادٕ گَنیر کُلٮ۪ن کَرُن کینٛہہ بیٚیہِ وَنہٕ بہٕ لاسٹَس پٮ۪ٹھ کیٚمِکَل کیٚمِکَل ہٮ۪کو أسۍ ترٛٲیِتھ اگر اَسہِ کاربَنڈِزٕم اوس ژھوٚرُے کاربَنڈِزٕم تیٚلہِ ہٮ۪کو أسۍ 30 گرٛام ہَتَس لیٖٹَر آبَس منٛز ترٛٲیِتھ اگر اَسہِ سِسٹَمِک فَنجِسایڈ چھُ یِوان کاربَنڈِزٕم اگر ژھوٚرُے کاربَنڈِزٕم اوس 30 گرٛام ٹُو 35 گرٛام أکِس ہَتَس لیٖٹَر آبَس منٛز أسۍ ہٮ۪کو اَتھ سِپرے کٔرِتھ اگر اَسہِ وۄنۍ مٮ۪نکوزِم تَتھ سۭتۍ اوس تیٚلہِ چھِ لَگاوٕنۍ 3 گرٛام أکِس لیٖٹَر آبَس منٛز ہَتَس لیٖٹرَس منٛز چھِ تیٚلہِ لَگاوٕنۍ 300 گرٛام اگر ژھوٚرُے کاربَنڈِزٕم اوس تیٚلہِ چھِ 30 گرٛام 30 ٹُو 40 گرٛام لَگاوٕنۍ أکِس مطلب ہَتَس لیٖٹَر آبَس منٛز اگر مٮ۪نکوزِب سۭتۍ تیٚلہِ چھِ کَنسَنٹرٛیشَن دَوہٕچ بَڑاوٕنۍ 3 گرٛام أکِس لیٖٹَر آبَس منٛز تہٕ أسۍ کَرو یَتھ سِپرے اگر اَسہِ تَمہِ پَتہٕ تہِ اگر اَسہِ تۄہہِ نِش اوس مطلب دَوا یُس سِٹروبِن فیملی ہُنٛد چھُ سِٹروبِن فیملی چھُ یِوان اَسہِ سُہ چھُ یِوان سُہ چھُ اَصٕل یَتھ اینتھراکسِنوزَس کَران کَنٹرول سِٹروبِن فیملی تَتھ منٛز چھُ یِوان یَتھ کیٛاہ وَنان سُہ چھُ یِوان نیٹِووُہُک تَتھ منٛز چھُ ٹرٛایفلاکسِسٹروبِن بیٚیہِ چھُ یِوان تَتھ منٛز ٹیوٗبوکُنوزال اگر سُہ آسہِ سُہ تہِ ہیٚکہِ یَتھ کَنٹرول کٔرِتھ اَمے موٗجوٗب دَوا پٲشی پٮ۪ٹھ کٔرِو تَتھ منٛز چھِ زیادٕ اَسہِ پونٛسہٕ تہِ خرٕچ تہٕ بیٚیہِ چھُنہٕ سُہ صحیح کینٛہہ کَلچَرَل پرٛٮ۪کٹِس کٔرِو اَصٕل باقٕے شُکریہ اَسَلامُ علیکُم